السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ سٲنۍ یوٗٹیوٗب فیملی آسہِ بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ اَسہِ تہِ ٲسۍزیو پنٛنٮ۪ن دُعایہِ خٲرَن منٛز شٲمِل تھاوان۔ ذایقاز کشمیٖری کِچنَس منٛز کیٛاہ بَناوو أسۍ آزٕ؟ اَمہِ برٛونٛہہ باوٕ بہٕ تۄہہِ یہِ کَتھ کہِ سٲنِس کٲشرِس کلچرَس، ثقافتَس، تہذیٖبہٕ تمدُنَس منٛز یُس پرٛٮ۪تھ کانٛہہ چیٖز چھُ، سُہ چھُ عقیٖدتَس سۭتۍ واٹھ کھٮ۪وان۔ ییٚلہِ بہٕ یِمَن نۄکتَن سَنان چھَس، تہٕ مےٚ چھُ تَران یہِ فِکرِ کہِ یہِ سون تہذیٖب، تمدُن، کلچر، بٲے بنٛدُت، ماے محبت، اَکھ أکِس اَکار بَکار یُن، پانہٕ ؤنۍ اَکھ أکۍ سٕنٛدِس سۄکھَس دۄکھَس منٛز شٲمِل گژھُن، بٮ۪مارَس خبرِ گژھُن، تعزیتَس گژھُن، یہِ سورُے کلچر کٔمۍ دیُت اَسہِ؟ یہِ مٲرۍ موٚنٛد کلچر کٔمۍ کوٚر اَسہِ عنایت؟ اَتہِ چھِ یہِ سورُے کرٛیڈِٹ لگان تِمَن بُزرگانِ دیٖنَن، یِمو اَسہِ یہِ کلچر، تہذیٖب، تمدُن دیُت۔ توٲریٖخ نِش تہِ چھُ یِہوٚے نَنان کہِ یُس یہِ سون کلچر، تہذیٖب، تمدُن چھُ، بٲے بنٛدُت چھُ، یہِ چھُ اَسہِ بُزرگانِ دیٖنَن ہُنٛدُے دیُت۔ تَمی کِنۍ چھُ سون یہِ کلچر، تہذیٖب، تمدُن، سٲنۍ ثقافت، یہِ چھِ پرٛٮ۪تھ کُنہِ لحاظ عقیٖدتس سۭتۍ واٹھ کھٮ۪وان۔ آز یُس نعمت مےٚ بناوٕنۍ چھِ، یہِ نعمت تہِ چھِ عقیٖدتسٕے سۭتۍ واٹھ کھٮ۪وان۔ آز بناو بہٕ تٔہر۔ تٔہر بناونٕچ رٮ۪وایت کیٛازِ چھِ یَتھ سانہِ کٔشیٖرِ منٛز؟ برٛونٛہہ کالہِ چھِ ٲسۍمٕتۍ لوٗکھ پایدَل سفر کران۔ گاڑِ چھَنہٕ آسمَژ آسان کِہیٖنۍ۔ گُرۍ چھِ ٲسۍمٕتۍ آسان، گُرٮ۪ن پٮ۪ٹھ چھِ کینٛہہ لُکھ سوار ٲسۍمٕتۍ سَپدان، زیادٕ پَہَن چھِ ٲسۍمٕتۍ پایدَلٕے پَکان۔ بیٚیہِ چھِنہٕ ہوٹلَن ہُنٛد رٮ۪واج اوسمُت، جنٛک فُڈُک رٮ۪واج اوسمُت کینٛہہ۔ لُکھ ٲسۍ بۄچھِ ہیٚتۍ روزان، ییٚلہِ گَرِ نیرہَن دوٗر سفرَس۔ پَتہٕ چھِ یِمَن بُزرگانِ دیٖنَن ہٕنٛز عنایت ٲسمٕژ، ییٚتہِ چھِ ٲسمٕژ تٔہَر بٲگراونُک رٮ۪واج۔ پرٛٮ۪تھ کانٛہہ گَرٕ اوس جُمعہ محمدُک دۄہ تٔہَر کَڑان یا اَمہِ وَرٲے تہِ باقیَن دۄہَن تٔہَر کَڑان۔ پَتہٕ ٲسۍ کُنہِ جایہِ وَتہِ پٮ۪ٹھ بٲگراوان، یُس تہِ بۄچھِ ہوٚت اوس آسان، سُہ اوس سیر سَپدان۔ یا تہِ ٲسۍ زیارتَن پٮ۪ٹھ یہِ تٔہَر بٲگراوان۔ یہِ چھِ سانہِ کٔشیٖرِ ہٕنٛز رٮ۪وایت تٔہرِ مُتعلِق۔ آز چھِ مےٚ یِہوٚے تٔہَر بَناوٕنۍ۔ مےٚ چھُ یَتھ منٛز آب لوگمُت، یَتھ کھسہِ گرٛٮ۪کھ۔ بہٕ ترٛاوٕ یَتھ منٛز آبَس منٛز لیٚدٕر، بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز نوٗن۔ اَتھ کھالہٕ بہٕ گرٛٮ۪کھ، گرٛٮ۪کہِ پٮ۪ٹھ ترٛاوٕ بہٕ اَتھ وَے۔ یہِ چھِ سٲنِس کلچرَس منٛز سیوٚد سادٕ تٔہَر بَناونٕچ اَکھ رٮ۪وایت۔ تَہرِ باپَتھ یُس مےٚ آب اوس لوگمُت، اَتھ کھٔژ گرٛٮ۪کھ۔ وۄنۍ چھَلہٕ بہٕ وَے۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ۔ مےٚ چھُ تَہرِ باپَتھ 7 کپ توٚمُل یَتھ ڈُلِس منٛز ترٛوومُت۔ یَتھ کَڑٕ بہٕ بیٛاکھ چھَکھ تہِ۔ وۄنۍ تُلہٕ بہٕ دیٖگچَس ٹھانٛڈ تہٕ وَیہِ ہن ترٛاوٕ بہٕ یَتھ دیٖگچَس۔ بسم اللہ۔ یَتھ دِمہٕ بہٕ کھَلَن، لیٚدرِ تہٕ نُنہٕ آبَس کھٔژ گرٛٮ۪کھ۔ اَدَے ترٛوو مےٚ یَتھ یہِ وَے۔ وۄنۍ چھُ یہِ بِلکُل بَتہٕ کہِ پٲٹھۍ رَنُن۔ یہِ چھُ پھیٛارُن تہٕ پَتہٕ چھُ اَتھ چھاو دیُن۔ ژٕہر گژھِ تیار وارٕ کارٕ، اِنشاءاللہ۔ تہرِ ییٖتِس کالَس گرٛٮ۪کھ کھسہِ، تیٖتِس کالَس تھاوٕ بہٕ تہرِ باپَتھ گَنٛڈٕ تہٕ پرٛان کترٲیِتھ۔ پرٛانَس تُلہٕ بہٕ دٮ۪ل۔ گَنٛڈٕ تہٕ پرٛانُک بَگار چھِ تہرِ ضروٗری ترٛاوُن آسان۔ اَدٕ چھِ تٔہر بَنان۔ ویسے چھِ تہرِ ہِنٛدۍ بیٚیہِ تہِ کینٛہہ واریاہ طریٖقہٕ بَناونٕکۍ، یعنی کہِ تہرِ چھُ ڈرٛاے فرٛوٗٹ تہِ یِوان ترٛاونہٕ، تہرِ سۭتۍ چھِ یِوان کۄکُر تہِ ترٛاونہٕ یا تہرِ سۭتۍ چھِ یِوان پاچہِ کَلہیر تہِ ترٛاونہٕ۔ تِم چھِ مُختٔلِف تہرِ، یِمَن ہُنٛد ییٚتہِ سٲنِس کَلچرَس منٛز رٮ۪واج چھُ۔ البتہ آز یُس مےٚ تٔہر بَنٲو، یہِ چھِ سادٕ تٔہر۔ اَتھ چھِ أسۍ لیٚدرِ تٔہر تہِ وَنان کٲشِرۍ پنٛنہِ زبٲنۍ منٛز۔ اَتھ چھُ پٮ۪وان صرف ترٛاوُن گَنٛڈٕ تہٕ پرٛان بَگارَس منٛز۔ یہِ تٔہر تہِ چھِ سٮ۪ٹھاہ لٔزیٖز گژھان تہٕ بَچہِ چھِ شوقہٕ سان اَتھ تہرِ کھٮ۪وان، بٔڑۍ تہِ چھِ اَتھ کھٮ۪وان شوقہٕ سان توٚبرُکَن۔ چھۄکھنہٕ۔ یَتھ ترٛاوٕ بہٕ آبہٕ پھیُر ہنا۔ ژاکَن تہِ ترٛاوٕ بہٕ آبہٕ پھیُرا۔ وۄنۍ کتراو بہٕ پرٛان تہٕ گَنٛڈٕ۔ تہرِ ہُنٛد گَنٛڈٕ چھُ زٲولہِ زٲولہِ کتراوُن آسان۔ وۄنۍ کتراو بہٕ یہِ پرٛان ہن تہِ۔ تہرِ باپتھ گژھِ گنٛڈٕ پرٛان زٲولہِ زٲولہِ آسُن۔ وۄنۍ ترٛاوٕ بہٕ یَتھ بانَس منٛز یہِ۔ یَتھ ترٛاوٕ بہٕ بیٚیہِ آبہٕ ہنا، بیٚیہِ چھۄکھ رَژھا کَڑُن یِوان۔ ییٖتِس کالَس ہیٚژٕن تہرِ تہِ وۄنۍ گرٛٮ۪کھ کھسٕنۍ، تہر تہِ چھِ گرٛٮ۪کان۔ وۄنۍ پھیٛارُن تہر تہِ، یہِ سبزی تھاوو تانٮ۪تھ گنٛڈٕ تہٕ پرٛان ٹھانٛڈ دِتھ یوکُنَتھ۔ تہرِ تُلو ٹھانٛڈ، تہر چھِ گرٛٮ۪کان۔ وۄنۍ پھیٛارَن بہٕ یہِ، اَتھ کَڑٕ بہٕ اَنٮ۪م نٮ۪بَر، پَتہٕ دِمو اَتھ چھاپ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کھالہٕ بہٕ بیٚیہِ تہر گَگَس پٮ۪ٹھ، تانٮ۪تھ یہِ چھاوٕ۔ تہر آیہِ چھاوٕ۔ وۄنۍ والَن بہٕ یہِ بۄن تہٕ فی الحال کارٕ بہٕ اَتھ خٲطرٕ وۄنۍ تیٖل۔ وۄنۍ ترٛاوٕ بہٕ تایہِ منٛز تیٖل۔ تیٖل آو، وۄنۍ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ گَنٛڈٕ۔ تَہرِ خٲطرٕ تَلہٕ بہٕ وۄنۍ یہِ گَنٛڈٕ تہٕ پرٛان۔ یہِ رَلوو تَہرِ سۭتۍ۔ اَمہِ سۭتۍ چھِ تٔہر لٔزیٖز گژھان۔ تَہرِ گژھِ ضروٗری تیٖل تہٕ پرٛان آسُن، بیٚیہِ گَنٛڈٕ۔ گَنٛڈٕ تہٕ پرٛان آو تَلنہٕ، وۄنۍ ترٛاوٕ بہٕ یہِ تَہرِ منٛز۔ تٔہر تہِ چھِ سپیشل گٔمٕژ پھَلوٕنۍ پھَلوٕنۍ۔ بسم اللہ۔ سانہِ ماجہِ کٔشیٖرِ منٛز چھِ تَہرِ ہِنٛز یِہوٚے رٮ۪وایت روٗزمٕژ۔ ییٚلہِ أسۍ تٔہر رَنان چھِ، أسۍ چھِ پَتہٕ یا تہِ پنٛنہِ گَرٕ نیٚبرٕ کَنہِ بٲگراوان، نَتہٕ چھِ أسۍ یہِ کُنہِ دربارَس پٮ۪ٹھ سوزان تہٕ تَتٮ۪تھ چھِ أسۍ یہِ تٔہر بٲگراوان۔ وۄنۍ شیرو أسۍ یہِ تٔہر تہٕ أسۍ تہِ بٲگراوو یہِ۔ وۄنۍ شیرو أسۍ تٔہر۔ تٔہر رَلاو بہٕ گۄڈٕ اَصٕل پٲٹھۍ۔ وۄنۍ شیرَن بہٕ یہِ ترٛامہِ منٛز۔ بسم اللہ الرحمن الرحیم۔ سانہِ گۄڈٕ کالٕکۍ لُکھ ٲسۍ ییٚمہِ ترٛامہِ بدلہٕ کَتریوٗ ترٛٲمۍ استعمال کران، تہٕ تَمہِ برٛونٛہہ چھِ ٲسمٕتۍ ہَچوٗ بانہٕ استعمال کران، ہَچوٗ ترٛٲمۍ۔ تَتھ ہَچوٗ ترٛامہِ چھِ ٹَٹھُل ٲسمٕتۍ وَنان۔ آز کل چھُنہٕ سُہ گژھان کُنہِ نظرِ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھسہِ، چینل کٔرۍزیو لایک، شِیر تہٕ سبسکرایب۔ بیل آیکن کٔرۍزیو پریس۔